اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم ورحمۃ اللہ وبرکاتہ تکن تہ پتہ چھ پتمس ویڈیوس من پڑے اس کی مسوات کی آواز پڑے اس تو یت ویڈیوس من پڑو اس بی کی آواز گڈنی چھ یت ویڈیوس من پڑو اس آواز سو گو اے آواز یعنی زیر یت اس ونان چھ سپوز بلیک دالا کیا گو دال چھا دل چھا دل چھا کیا یل بہ ات دالس تل کن تراو زیر یہ بنہ دل تِتھَے کٔنۍ لیکھٕ بہٕ جِن زیر ییٚلہِ ترٛاوو أسۍ جِمَس تَل کَنۍ یہِ بَنہِ جِن تِتھَے کٔنۍ لیکھو أسۍ ٹھِل ٹھِل زیر ییٚلہِ ترٛاوو أسۍ ٹھٲس تَل کَنۍ ییٚلہِ أسۍ زیر ترٛاوو بَنہِ ٹھِل تِتھَے کٔنۍ یُس یہِ زیر چھِ گژھان منٛزَس اِستعمال گۄڈنٮ۪تھ تہٕ یہِ منٛزَس گژھان اِستعمال کِتھ کٔنٮ۪تھ سپوز بہٕ لیکھٕ چٲنِس چٲنِس گٔے نہ ییٚکیٛاہ منٛزَس اِستعمال ییٚکیٛاہ نوٗنَس تَل کَنہِ آیہِ زیر یُس یہِ زیر چھِ یہِ چھِ گژھان منٛزَس تہٕ گۄڈنٮ۪تھ اِستعمال بیٚیہِ چھِ یہِ گژھان اَندَس اِستعمال سَپوز بہٕ لیکھٕ ییٚلہِ یا لیکھٕ بہٕ گیٚلہِ یہِ چھُ گژھان اَندَس تہِ اِستعمال اَتھ چھِ اے آواز نیران وۄنۍ یۄس أسۍ آواز پَرو سُہ چھِ اَمچی زیٖٹھ آواز ای یۄس یہِ ای آواز چھِ یہِ چھِ منٛزَس تہِ گژھان اِستعمال تہٕ اَندَس تہِ گژھان اِستعمال سَپوز مےٚ آسہِ لیکھُن سردی بیٚیہِ کَنہِ لیکھ سیٖن رے دال یے سردی گوٚو ای آواز آیہِ اٮ۪نٛڈَس وۄنۍ اگر مےٚ منٛزَس آسہِ لیکھُن بہٕ لیکھٕ سیٖر یعنی منٛزَس لیکھو أسۍ یِتھ کٔنٮ۪تھ وۄنۍ وٕچھِو تُہۍ اَکھ چیٖز کٔرِو تُہۍ نوٹِس ییٚلہِ اَندَس لیچھ اَسہِ سردی اَندَس آو یہِ ژھوٚرُے یی یوت ییٚلہِ وۄنۍ منٛزَس لیوٚکھ اَسہِ تَمہِ ساتہٕ پیٚیہِ اَسہِ ٹیکہِ زٕ تہٕ بیٚیہِ کھڑا زیر ترٛاوٕنۍ اَمہِ ساتہٕ چھِنہٕ أسۍ اَتھ یہِ ییٚمہِ ساتہٕ أسۍ اَندَس لیکھو تَمہِ ساتہٕ چھِنہٕ أسۍ ترٛاوان ٹیکہِ زٕ تہٕ زیر کھڑا زیر کِہیٖنۍ تہِ ییٚمہِ ساتہٕ أسۍ منٛزَس لیکھو تَمہِ ساتہٕ چھِ أسۍ زٕ ٹیک ترٛاوان تہٕ کھڑا زیر چھِ ترٛاوان یِتھَے کٔنۍ لیکھو أسۍ تے یے لام تیٖل اگر أسۍ ژھوٚرُے ییٚکہِ یِتھ کٔنۍ لیکھو تے لام یہِ گوٚو تیل وۄنۍ تیٖل کِتھ کٔنۍ لیکھو أسۍ اَتھ ترٛاوو أسۍ کھڑا زیر پَتہٕ ترٛاووس لام تیٖل اٮ۪نٛڈَس تہِ چھِ یہِ گژھان اِستعمال کِتھ کٔنٮ۪تھ گا اٮ۪نٛڈَس چھِ یہِ ژھوٚرُے یی یوت پٮ۪وان ترٛاوُن أکہِ ژھوٚرُے پٮ۪وان یہِ یے ترٛاوُن بَس تیُتُے اَتھ چھِنہٕ اٮ۪نٛڈَس پٮ۪وان ٹیک زٕ تہٕ کھڑا زیر ترٛاوٕنۍ کِہیٖنۍ تہِ یہِ چھِ منٛزَس تہٕ اٮ۪نٛڈَس گژھان اِستعمال اَتھ چھِ ای آواز نیران اَمہِ پَتہٕ یۄس أسۍ آواز پَرو سُہ چھِ او آواز سَپوز مےٚ آسہِ لیکھُن ژور بیٚیہِ کَنہِ لیکھٕ ژے واورے ژور سیوٚدُے اَتھ چھِنہٕ زیادٕ کینٛہہ سونٛچُن اَتھ چھِنہٕ زیادٕ کانٛہہ زیر زَبَر ترٛاوُن یہِ چھِ او آواز یہِ چھِ یِوان منٛزَس اِستعمال چھِ یہِ گژھان سَپوز بہٕ لیکھٕ گاف والام گول یِتھَے کٔنۍ لیکھٕ بہٕ گور گور گوٚو یہِ او آواز چھِ یہِ چھِ گژھان منٛزَس اِستعمال نہ چھِ یہِ گژھان گۄڈنٮ۪تھ اِستعمال نہ چھِ گژھان اَندَس اِستعمال اَتھ چھِ نیران او آواز ژور گول شور گور ہور مور لور وغیرہ وغیرہ اَمہِ پَتہٕ یۄس آواز پَرو أسۍ تَتھ چھِ وَنان دۄدٕ واو یُس یہِ دۄدٕ واو چھِ یہِ چھِ گژھان منٛزَس اِستعمال سَپوز مےٚ آسہِ بہٕ لیکھٕ یِتھ کٔنۍ لیکھٕ بہٕ ہاف شیٖن کھاے واو شیٖن لیکھٕ بہٕ یہِ کیٛاہ گوٚو اُردو پٲٹھۍ گوٚو یہِ خوش کٲشِر پٲٹھۍ گوٚو یہِ خوش وۄنۍ زَن آسہِ مےٚ خۄش لیکھُن بہٕ یِتھ کٔنۍ لیکھٕ بہٕ ترٛاو واو بَدلہٕ ترٛاو بیٚیہِ دۄدٕ واو کھاے دۄدٕ واو شیٖن خۄش یِتھَے کٔنۍ لیکھٕ بہٕ نوٚش نوٚش یعنی دۄدٕ واو اَتھ چھِ ا آواز نیران نوٚش خۄش یا لیکھٕ بہٕ سۄچھ سۄچھ یا لیکھٕ بہٕ ژھۄٹھ ژھۄٹھ ہمیشہٕ تھاوُن یُس یہِ او آواز چھِ یہِ تہِ چھِ منٛزَس گژھان اِستعمال اَتھ چھِ او آواز نیران اَتھ چھُ وَنان دۄدٕ واو یُس کٲشِر پٲٹھۍ چھِ وَنان اَسہِ دۄدٕ واو اَمہِ پَتہٕ یۄس آواز پَرو أسۍ سُہ پَرو أسۍ ٲ آواز ٲ یہِ چھُو تۄہہِ یادٕے پٔتمِس ویٖڈیوَس منٛز پَرے اَسہِ یہِ آواز یَتھ منٛز یَتھ ٲ آواز ٲسۍ أسۍ وَنان اَمہِ چیٖز چھِ بیٛاکھ آواز ٲ یعنی اَمہِ نِش تھوڑا بہت چھِ یہِ موٚٹ پَہمَتھ ییٚمہِ نِش تھوڑا بہت چھِ یہِ ہِش مٔٹ موٚٹ پَہمَتھ بہٕ سَمجاو تُہۍ کیٛاہ اگر بہٕ یَتَس لیکھٕ کہِ یِتھ کٔنۍ لیکھٕ بہٕ
یہِ کیٛاہ گوٚو؟ یہِ گٔے کٔنۍ. تُہۍ ؤنِو یہِ گٔے کٔنۍ. وۄنۍ اگر بہٕ یِہوے حمزٕ اَتھ تٲلی کِنۍ ترٛاوٕ یہِ کیٛاہ بَنہِ؟ یہِ بَنیو کٔن. وۄنۍ بَنیو یہِ کٔن, یعنی تھوڑا بہت موٚٹ آواز بَنٲو أمۍ اَتھ. تِتھَے کٔنۍ چھِ آکٕڑ, ییٚتَس تہِ گوٚو یہِ کہِ تٲلی کِنۍ استعمال, تھوڑا بہت موٚٹ آواز کَڑان اَتھ. یہِ چھِ ییٚمہِ آوازِ نِش یہِ تھوڑا بہت ڈِفرَنٛٹ, یہِ چھِ موٚٹ آواز نیران. یا بہٕ لیکھٕ یَلہٕ, یَلہٕ اَتَس تہِ گٔیہِ آواز کہِ استعمال گٔیہِ تَلہٕ کَنٮ۪تھ. یہِ چھِ ہُنچی آواز چھِ یہِ, مگر تھوڑا بہت تَمہِ نِش موٚٹ پَہمَتھ, بیٚیہِ چھِ یہِ گژھان تَلہٕ کَنہِ استعمال. یہِ چھِ گژھان منٛزَس تہِ استعمال تہٕ اَندَس تہِ استعمال, گۄڈنٮ۪تھ چھَنہٕ یہِ استعمال گژھان کِہیٖنۍ تہِ. یۄس أسۍ آواز پَرو سُہ چھِ ٲ آواز. پٔتمِس ویٖڈیوَس منٛز پَرے اَسہِ یہِ آواز, یہِ چھِ ٲ آواز. یۄس أسۍ آز آز چھِ پَرٕنۍ سُہ چھِ بیٛاکھ آواز ٲ, یُس یہِ ٲس لَگان ألفَس پٮ۪ٹھ کَنۍ, مگر یہِ چھِ لَگان کُنہِ تہِ لفظَس تَلہٕ کَنٮ۪تھ استعمال گژھان. سَپوز بہٕ لیکھٕ یِتھ کَنٮ۪تھ, یہِ گوٚو قۭمَتھ, یہِ مہ گوٚو قۭمَتھ. قۭمَتھ کِتھ کٔنۍ لیکھٕ بہٕ؟ تٲلی کِنۍ ترٛاو بہٕ ٲ آواز. وۄنۍ گوٚو یہِ قۭمَتھ, یعنی اَتھ ترٛٲو مےٚ ٲ آواز تٲلۍ کِنۍ, یہِ بَنیو قۭمَتھ. یِتھَے کٔنۍ اگر أسۍ بیٛاکھ وٲڈ لیکھو, أسۍ لیکھو کۭتیٛاہ. یِتھَے کٔنۍ لیکھو أسۍ بیٛاکھ لفظ تۭر, تۭر, یعنی ٲ آواز چھِ یہِ نیران. یُس أسۍ پٔتمہِ لَٹہِ پَرے سۄ ٲس ٲ آواز, یہِ چھِ ٲ آواز. بیٚیہِ چھِ یہِ ہمیشہِ یہِ چھِ کُنہِ تہِ لفظَس تَلہٕ کَنۍ استعمال گژھان, یہِ چھِ ہُس یہِ ٲس گژھان صرف ألفَس پٮ۪ٹھ کَنۍ استعمال, یہِ چھِ کُنہِ تہِ لفظَس تَلہٕ کَنۍ گژھان استعمال. اَمہِ پَتہٕ یۄس آواز پَرو أسۍ پَرو سُہ چھِ اے آواز, یہِ چھِ گژھان منٛزَس استعمال. سَپوز مےٚ آسہِ لیکھُن بیل, بہٕ کَنہِ لیکھٕ بے یے لام بیل, یا لیکھٕ بہٕ جیل یے لام جیل, یا لیکھٕ بہٕ ہیر, یا لیکھٕ بہٕ سیر. یُس یہِ اے آواز چھِ, یہِ چھِ ہمیشہِ گژھان منٛزَس استعمال. آز کَرو ییٚتی اِختِتام, تہٕ یِم تہِ مےٚ آز یِم آواز پَرنایہِ یِمَن پٮ۪ٹھ أنۍزیو تُہۍ دَہ دَہ لفظ بَنٲیِتھ, تِم کٔرۍزیو تُہۍ مےٚ پی ڈی ایف بَنٲیِتھ سٮ۪نٛڈ یَتھ پٮ۪ٹھ ای میل پٮ۪ٹھ, ای میل آسہِ ڈِسکِرٛپشَنَس منٛز دِتھ. تہٕ وۄنۍ آسَن اَتھ کینٛہہ آواز بٔچِتھ, زٕ ترٛےٚ آواز چھِ اَتھ بٔچِتھ, تِم پَرو بیٚکِس ویٖڈیوَس منٛز, تہٕ تٔتھۍ سۭتۍ مۄکلہِ یہِ آوازَن ہُنٛد, تہٕ بِہِو رۄبَس حوالہٕ.